السلام علیکم۔ آز پرناو بہٕ ترٛیٚیِمہِ جمٲژ ہٕنٛدٮ۪ن بچن ایڈیسنُک ترٛیٚیِم پارٹ۔ بسم اللہ الرحمن الرحیم۔ ایڈیسن اوس لۄکٹے پانہٕ پٮ۪ٹھٕ پرٛٮ۪تھ کُنہِ چیٖزس سنان تہٕ نَیہِ کتھٕ زاننہِ یژھان۔ مثالہِ، جانور کیٛازِ چھِ آسمٲنۍ وُڈان؟ ٹھوٗلو منٛز کِتھ پٲٹھۍ چھِ پوٗتۍ نیران؟ اَکہِ لٹہِ بیوٗٹھ سُہ پانے ٹھوٗلن پٮ۪ٹھ۔ ماجہِ وُچھ تہٕ کوٚرنس گرٛز، "ایڈیسن، ژٕ کیٛازِ بیوٗٹھُکھ ٹھوٗلن پٮ۪ٹھ؟" "مٔمی، مٔمی، ییٚلہِ میانہِ کھۄتہٕ واریاہ لۄکٕٹۍ کۄکر ٹھوٗلن پٮ۪ٹھ بِہِتھ تِمو منٛز پوٗتۍ کٔڑِتھ ہیٚکہِ، بہٕ کونہٕ ہٮ۪کہٕ کٔڑِتھ؟" ایڈیسنن ووٚننس۔ موج گٔیس ناراض، دوٚپنس، "ژٕ ہٮ۪ککھ نہٕ یہِ کٔرِتھ۔" گوٚبرو، أسۍ چھِ پران یہِ ایڈیسنس بارس منٛز، ایڈیسن کیٛاہ اوس۔ دَپان لۄکٹے پٮ۪ٹھ اوس ایڈیسنس زبردست یہِ پرٛٮ۪تھ کُنہِ چیٖزس سنان۔ اگر یہِ وٕچھِ ہے کانٛہہ تہِ چیٖز، یہِ اوس اَتھ سنان، یہِ کَتہِ آو، کِتھ پٲٹھۍ بَنیٛاو، کیٛازِ بَنیٛاو، کَمہِ خٲطرٕ بَنیٛاو۔ دَپان یہِ اوس لۄکٹے پانہٕ پٮ۪ٹھٕ یِمَن چیٖزَن سَنان۔ مِثال، دَپان اَکھ مِثالا ٲس یہِ تہِ، یہِ اوس وَنان، جانوَر کیٛازِ چھِ اَسمٲنۍ وُڈان، یِم کِتھ پٲٹھۍ وُڈان اَسمان، کِتھ پٲٹھۍ یِم وُڈو تُلان، یِم حظ چھِ اَسمانَس مٔنٛزۍ ژَلان، یِم کَپٲرۍ اور واتان؟ ٹھوٗلو منٛز کِتھ پٲٹھۍ چھِ پوٗتۍ نیران؟ یِم ٹھوٗل ییٚلہِ أسۍ کۄکرِ دِوان چھِ، پَتہٕ کِتھ کٔنۍ چھِ اَمہِ منٛز پوٗتۍ نیران؟ یہِ اوس ایڈیسن سوال ذہنَس منٛز کران پانَس، پوٚت دَپان اوس، یِم کِتھ پٲٹھۍ چھِ نیران؟ دَپان اَکہِ دۄہ کٔر ایڈیسنن کٲم، یہِ بیوٗٹھ پانہٕ ٹھوٗلَن پٮ۪ٹھ۔ کیٛاہ کوٚرُن؟ ٹھوٗلَن پٮ۪ٹھ بیوٗٹھ۔ یِتھ پٲٹھۍ کۄکرِ چھِ ٹھوٗل دِوان، چھِنہ بَچو أسۍ دِوان کۄکرٮ۪ن ٹھوٗل، یِتھَے پٲٹھۍ أنۍ أمۍ ٹھوٗل تہٕ بیوٗٹھ یِمَن ٹھوٗلَن پٮ۪ٹھ۔ ماجہِ وٕچھ تہٕ کٔرنَس بے عزتی، کَرٮ۪س نا موج بے عزتی؟ دوٚپنَس، "ایڈیسن، ژٕ کیٛازِ چھُکھ ٹھوٗلَن پٮ۪ٹھ بیوٗٹھمُت؟" یہِ ووٚتھُس واپَس اورٕ۔ کُس؟ ایڈیسن ووٚتھُس واپَس، "مٔمی، مٔمی۔" دوٚپنَس، "موجے، موجی، ییٚلہِ میٛانہِ کھۄتہٕ واریاہ"، کۄکٕر کۭژاہ لۄکٕٹ چھِ آسان، اِنسان چھُ بوٚڑ آسان، سُہ زَن آسہِ لۄکُٹ بَچہِ تہِ، یہِ چھُ آسان بوٚڑ۔ دَپان چھَس، "موجی، اگر یہِ کۄکَر ییٖژ لۄکٕٹ چھِ آسان تہٕ میٛانہِ کھۄتہٕ چھِ واریاہ لۄکٕٹ، تہٕ یہِ کِتھ پٲٹھۍ چھِ اَمہِ منٛز پوٗتۍ کَڑان؟ ییٚلہِ یہِ کَڑان چھِ اَمہِ منٛز پوٗتۍ، بہٕ کیٛازِ ہٮ۪کہٕ نہٕ یہِ پوٗتۍ کٔڑِتھ؟" کُس وَنان؟ یہِ چھِ وَنان ایڈیسن۔ کَس وَنان؟ پنٛنہِ ماجہِ۔ موج گٔیَس ناراض۔ موج دوٚپنَس، "ژٕ کیٛاہ یِم کَتھٕ کَران؟" گٔیَس ناراض یِمَن کَتھَن پٮ۪ٹھ، "ژٕ کیٛاہ وَنان یہِ بہٕ ہٮ۪کہٕ ٹھوٗلو منٛز پوٗتۍ کٔڑِتھ؟" تہٕ أمۍ ووٚن یہِ ہا یہِ، دوٚپنَس، "ژٕ ہٮ۪کَکھ نہٕ"، ماجہِ کوٚرنَس بے عزتی، دوٚپنَس، "یہِ ہٮ۪کَکھ نہٕ ژٕ کٔرِتھ کینٛہہ۔" تہٕ اچھا بَچو، بِہِو خۄدایَس حوالہٕ۔